آبہٕ گرٛٹس ہنہٕ نزدیٖک پہن ووتُس۔ وُچھان چھُس ژۄپٲرۍ نار تہٕ رُدٕ شرٛانہِ وسان۔ لُکھ اورٕ یور ژلان۔ شُرٮ۪ن ہٕنٛز چِکہٕ، بُڈن ہٕنٛدۍ آلو تہٕ کینٛہہ زخمی لُکھ۔ أتھۍ منٛز آو اکھ لۄکُٹ بچہٕ مےٚ کُن تہٕ لۄتہِ لۄتہِ ووٚننم زِ اسہِ چھِ آبہٕ گرٛٹس منٛز کینٛہہ کٕنکہٕ دانہٕ ترٛاوٕنۍ، ادٕ ہمہِ یہِ نار۔ بہٕ اوسُس سخ بامبریومُت تہٕ بہٕ پوٚکُس أمِس شُرِس پتہٕ پتہٕ۔ یُتھُے بہٕ آبہٕ گرٛٹس نزدیٖک ووتُس، بہٕ چھُس وُچھان زِ اتھ أنٛدۍ أنٛدۍ سٲرسٕے نار، مگر یہِ آبہٕ گرٛٹہٕ نوٚو نوٚٹ ہیوٗ کھڑا۔ یہِ شُر رُکیٛاو آبہٕ گرٛٹہٕ کِس دروازس نِش تہٕ اسوٕنہِ چانٹہِ وُچھُن مےٚ کُن۔ ہاوان چھُم زِ آبہٕ گرٛٹُک دروازٕ ترٛاو سا یَلہٕ۔ مےٚ اوس نہٕ کِہیٖنۍ تہِ فِکرِ تران۔ یہِ نار، یِم رُدٕ شرٛانہِ، یہِ شُر، یہِ شور تہٕ آبہٕ گرٛٹہٕ، یُس زَن یِتھِس وُہوٕنِس نارَس منٛز تہِ سلامت اوس۔ بہٕ اوسُس یِمنٕے کَتھَن سَنیومُت تہٕ أمۍ شُرۍ کٔر میٛٲنِس اَتھَس تھَپھ۔ مےٚ ترٛوو گرٛٹُک دروازٕ یَلہٕ تہٕ دٔچھُن کھۄر ژونُم اندر کُن۔ کھۄر اندر کُن ترٛاوان ترٛاوانٕے پھوٚٹُس بہٕ آبہٕ گرٛٹس منٛز تہٕ بہٕ گوٚوُس تھوٚد ؤتھِتھ۔ وُچھان چھُس بہٕ پننہِ گرِ پننِس کمرس منٛز شٔنگِتھ تہٕ نیٚبرۍ کِنۍ نیُک نیُک گاش۔ یپٲرۍ اوس دارِ کِنۍ ژھٹہٕ روٗد تہِ یِوان۔ شاید چھُ فجر تہِ گوٚمُت۔ یہِ اوسا خواب کِنہٕ حقیٖقت؟ یہِ کیٛاہ اوس؟ بہٕ اوسُس أتھۍ خیالس سٔنِتھ تہٕ برس گٔے ٹھُکراے۔